السلام علیکم۔ وعلیکم السلام۔ بس ٹھیٖک، اَصٕل پٲٹھۍ؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ برادر، تۄہہِ کٔرۍتو کٲم حظ، أسۍ چھِ آمٕتۍ دارالعلوم پٮ۪ٹھ حظ۔ اَتہِ چھِ یِم پَران یِم یتیٖم کورِ تہٕ مِسکیٖن تہٕ بیوہ کورِ حظ۔ تُہۍ کٔرۍتو کٲم، اَتہِ دیٖتو اَتہِ کینٛہہ معاونتھا کٔرۍتو یَتھ حظ۔ تہٕ اللہ تعالیٰ کَرِ تۄہہِ تہِ یٲری تہٕ یاوری۔ کیٛاہ کَرو معاونت؟ ییٚتہِ ہسا یِوان دُنیا چھُ یِوان، کۭتہن کَرو معاونت؟ وَلہٕ حظ، نہ حظ، وۄنۍ چھِ یِم مکان وٕچھِتھ نا، دَپان أمِس چھِ رۄپیہِ بَلاے، مکان وٕچھِتھ زَن زانہِ پَنُن پان۔ دَپان أنٛدٕرۍ دوٚد کھو پانہٕ، نیٚبرۍ دوٚد تھوٚو لُکھ۔ وۄنۍ رَٹ ژٕ رۄپیہِ 10 چھےٚ مےٚ تہٕ رَٹھ۔ چلو، خۄدا صٲب کٔرِنو آباد۔ رِسیپٹ لَگہِ، رِسیپٹ۔ آے تۄہہِ۔ خۄدا صٲب تھٲیِو۔ اَدٕ سا نیر۔ ہے، یوٗرۍ وَل سا، یوٗرۍ وَل سا، گۄڈٕ وَل ژٕ یوٗرۍ۔ ہے، یوٗرۍ وَل، یوٗرۍ وَل۔ اَتھ حظ کیٛاہ دٔلیٖل؟ یہِ دِ زٕ رۄپیہِ 10 یوٗرۍ۔ بیٚہہ پَتھ، بیٚہہ پَتھ۔ رَٹھ، کَر اَتھ تھَپھ۔ نیر ژٕ۔ یہِ کیٛاہ کوٚروٕ تۄہہِ؟ فوٹو تُلوٕ تۄہہِ؟ ہا، ییٚتہِ گژھِ نا گامَس لَگٕنۍ پَے کہِ مےٚ دِژ رۄپیہِ 10 ژےٚ۔ اچھا۔ کٲنٛسہِ، یہِ چھُ سٹیٹس کھالُن۔ اچھا، کَتھ پَتہٕ۔ نیر۔ ہاے خۄداے، کیٛاہ گوٚو یَتھ سٲنِس معاشرَس؟ حدیث پاک چھُ، اگر عُشُر زکوٰۃ دِیِو اَکہِ اَتھٕ، دوٚیمِس اَتھَس گژھِ نہٕ پَتہ لَگٕنۍ۔ مگر أزِکۍ لُکھ چھِ باقیَن ہاونہٕ باپتھ عُشُر تہٕ زکوٰۃ دِوان۔ ہاے خۄدا۔ عبدال۔ ڈیڈی، وَن سا۔ وَلہٕ دِ عیٖز خرٕچ تہٕ بہٕ گژھٕ دوستَن سۭتۍ چکرَس۔ ساس؟ یَتھ کیٛاہ بَنہِ ساسَس؟ بہٕ چھُس دوستَن سۭتۍ چکرَس گژھان، بہٕ رِچارٕج ترٛاوان، بہٕ بدل کیٛاہ کران، ہَتھ حِساب چھِ آسان۔ یَتھ کیٛاہ بَنہِ یَتھ رۄپیہِ ساسَس؟ پَکھ مےٚ سۭتۍ۔ کور؟ پَکھ، پَکھ، پَکھ۔ کورو؟ وَلہٕ بہٕ آوُس۔ وَلہٕ، مےٚ دِ عیٖز خرٕچ۔ ہتا لَگہِ دیُن اوسُے ژےٚ واریاہ کینٛہہ، مگر مےٚ حظ چھِ 10 رۄپیہِ چَندَس، تہٕ وۄنۍ نہِ ژٕ یِم 10 رۄپیہِ، 5 رۄپیہِ أنۍ زِ لَگَس ؤنِتھ واپَس۔ اَسہِ غریٖبَن حظ چھُ عیال خٲطرٕ عیٖذ دۄہ تہِ پٮ۪وان موزوٗرۍ گژھُن۔ وَلہٕ لَگہِ۔ نیر، نیر لَگہِ۔ بہٕ یِمَے کالچَن گَرٕ، نیر۔ وٕچھ تھا وۄنۍ گوٚبرِ، پونٛسَس گژھِ قدٕر کَرٕنۍ میون گوٚبُر۔ أمۍ دِژ أمِس 10 رۄپیہِ، دوٚپنَس، 5 أنۍ زِ واپَس۔ یہِ چھُ اَکھ غریٖب اَکھ۔ مےٚ دیُت ژےٚ ساس، ژےٚ چھُے نہٕ ساس گژھان پوٗرٕ۔ ژٕ وَن ساسَس ہُہ کَرا، یہِ کَرا۔ أمِس دِژ أمِس 10 رۄپیہِ، دوٚپنَس، 5 أنۍ زِ واپَس۔ یِہوٚے گژھِ تھاوُن یاد، پونٛسَس کٔرِو قدٕر، أسۍ تہِ ٲسۍ غریٖب۔ قدٕر چھِ کَرٕنۍ پونٛسَس لَگان۔ غریٖبَس چھُنہٕ بِچٲرِس آسان لَرِ تَل گاسہٕ۔ توٚریا سَمٕجھ؟ آ، ڈیڈی، ژےٚ ووٚنُتھ ٹھیٖک۔ وَل لَگے، وَل۔ بیٚہہ سا۔ تٔمِس اَن تہٕ چاے دام تہٕ۔ کٔمِس اَن چاے دام؟ ژٕ چھُکھ دۄہَے مےٚ چاے دام۔ یہِ کُس چھُتھ اوٚنمُت یور؟ تٔے میٛانہِ خۄدایو۔ ژٕ وٕچھ، گُہہ۔ مٲنٛز وٕچھ، پھکہٕ گانٛد کیٛاہ چھِ، کَلہٕ چھِم ژھُنمُت پیورَس۔ وٕچھ، کۄس بَلاے چھِ تٔمِس یور؟ یہِ کۄس بَلاے چھِ تٔمِس یور؟ گَرا بُتھ زَنان، منٛدچھانٕے چھَکھ نہٕ۔ یہِ چھُ بِچور نوتوان۔ اَسہِ یِم روزٕ دٲرۍ کَتھ کِس دٲرۍ؟ یِمن ہُنٛد فِطران چھُ اَسہِ دیُن، یِمن روزن ہٕنٛز اگر کانٛہہ کوتٲہی آسہِ گٔمٕژ، سۄ چھِ یِمن غریٖب غُرباہن دِنۍ۔ حدیث پاک چھُ، اگر کٲنٛسہِ موسوٗمس غریٖبس اَتھٕ تھاوو پٮ۪ٹھ، تٔمۍ سٕنٛدِس کلس پٮ۪ٹھ اَتھٕ تھاوو پٮ۪ٹھ، ییٖتیٛاہ اَتھس تل مَس وال یِن، تیٖتیٛاہ ثواب چھِ تٔمِس یِوان۔ ژٕ گژھکھ أمِس کھور چھلٕنۍ۔ اللہ تعالیٰ ہس کُن گژھکھ شُکُر کرُن، میون گرٕ آوا کانٛہہ، کانٛہہ غریٖب کھیٚیا میانہِ گرِ۔ اَتھ لگہِ مےٚ دِژ معٲفی، گژھان اِنسانس کوتٲہی۔ بیٚیہِ لگہِ پانے یہِ چاے، بیٚہہ آرام سان۔ ہتے اکھتُے تھٲیزِ کُن خیال، ہے، بہٕ یِمہٕ یور یِمن وگراے کٔرِتھ، تَے۔ تو، رٹ، 1500 اوٚنُم راتھ۔ کر چھُ یہِ؟ ہے شاہد صٲب، ہے شاہد صٲب، ییٚتہِ چھُوا؟ تو، تو، اَتہِ دِ نظر، یہِ کُس، یہِ کُس، اَتہِ دِ نظر۔ ہے شاہد صٲب، ییٚتہِ چھُوا شاہد صٲب؟ تۄہہِ ہو؟ یہِ حظ چھُ مُدثر دُکاندار۔ ہتا دَپُس ییٚتہِ چھُیی نہٕ، نیر، نیر، نیر۔ دَپُس ییٚتہِ چھُیی نہٕ، نیر۔ دَپُس سُہ چھُ اوٗرۍ گوٚمُت، نیر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِوا؟ صحت چھا ٹھیٖک؟ پانہٕ چھِوا ٹھیٖک؟ تُہۍ ؤنۍ تو مےٚ، سُہ کَتہِ چھُ فادر؟ سُہ نہ چھُ ییٚتہِ، سُہ گوٚو اوٚتنَتھ۔ سُہ کَتہِ چھُ؟ اوٗرۍ اوس کیٛاہ تام کٲم ٲس اوٚتنَتھ۔ اَدٕ سا چلو، اگر وارٕ کارٕ اورٕ یی تہٕ دٔپۍزیٚس یِتھ پٲٹھۍ اوس آمُت مُدثر صٲب تہٕ تٔمِس سَمکھُن، ٹھیٖک چھا؟ ؤلِو کینٛہہ چھُنہٕ۔ چلو۔ السلام علیکم۔ وعلیکم السلام۔ سعید صٲب، ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ کیٛاہ کَران چھِو آز؟ بَس حظ بِہِتھ یہِ کیٛاہ۔ چلو یار، مےٚ دوٚپے سُے صابرَس اوس کَم زیادٕ تَتہِ ترٛٲوِو کینٛہہ۔ ہے، کیٛاہ سا وَنَے؟ گٔیَس دۄن ترٛٮ۪ن، کَرییَم کوٗشِش اورٕ یورٕ، کٔرمٕژ ٲسٕم موٚزوٗرۍ ووٚزوٗرۍ ٲسٕم کٔرمٕژ۔ ٹھیٖک۔ کٲنٛسہِ دیُت نہٕ۔ نہ، مےٚ دوٚپ یار، وۄنۍ عیٖد چھِ اَسہِ تہِ یار، سانہِ خٲطرٕ تہِ چھِ عیٖد۔ یو، ژےٚ بغٲر فِکِر، وۄنۍ اگر وۄنۍ جُڑٮ۪ن تہٕ بہٕ اَنَے توٗرۍ، کینٛہہ چھُنہٕ پَرواے، بہٕ اَنہٕ دُکانسٕے پٮ۪ٹھ، کینٛہہ چھُنہٕ پَرواے۔ نیٖرِو حظ خۄدایَس حوالہٕ۔ چلو، چلو۔ خۄدایا، ؤری کِس ؤرِیَس چھِ نِوان وۄزُم دُکان پٮ۪ٹھ۔ یِمن چھُنہٕ کانٛہہ احساسٕے گژھان، مےٚ دِہِن کینٛہہ خرچہ۔ ٲخٕر مےٚ تہِ چھِ عیٖد، مےٚ تہِ چھِ شُرۍ بٲژ۔ پانہ پُشراو خۄدایَس۔ خرچہ ورچہ چھُ کینٛہہ؟ اَوا، خرچہِ چھُ۔ مےٚ ؤنۍ زِ اگر ضروٗرت آسہِ کینٛہہ، مےٚ ؤنۍ زِ۔ نہ، خرچہِ چھُ۔ تہٕ أسۍ عیٖد نٮ۪ماز گژھو نا؟ اَوا، عیٖد نٮ۪ماز۔ بہٕ لاگے پَلو تہٕ نیر۔ ژٕ تہِ لٲگۍ زِ پَلو تہٕ نیر ییٚتہِ۔ ییٚتھی پرٛٲرۍ زِ۔ وَلہٕ اَوا، ژٕ تہِ ییٖزِ یوٚتھُے۔ یوٚتھُے، ہا؟ نیر۔ ییٚتھی پرٛٲرۍ زِ۔ بس۔ عامر، کیٛاہ چھُکھ کران؟ چون یہِ دوس چھُ آمُت پھٮ۪رن لٲگِتھ، ژٕ چھُکھ نٔوۍ پَلو لٲگِتھ۔ خبر أمِس ما لگی دِلس۔ بہتر چھُ ژٕ تہِ اَن پھٮ۪رنٕے لٲگِتھ، تیٚلہِ یہِ دوس خۄش گژھِ۔ آ، پوٚز چھُ، بہٕ نیرٕ۔